رشیاہن کوٚر یوکرینس پٮ۪ٹھ حملہٕ۔ ہو طوفان ووٚتھ، انسٲنیت گٔے ختم، انسان آے مارنہٕ۔ خوب، جنگ پٔزۍ پٲٹھۍ، اتھ چھِ سٲری مذمت کران۔ کیٛازِ جنگس منٛز نہ چھِ اخلاق روزان، نہ چھِ انسٲنیت روزان، اتہِ چھِ دۄشوے گژھان ختم۔ اتھ چھُنہٕ سپورٹ کران کٕہٕنۍ۔ مگر أکسٕے جنگس کیٛازِ؟ جنگ ما چھُ أکسٕے جایہِ؟ جنگ ما چھُ رشیاہن کوٚر یوکرینس پٮ۪ٹھ حملہٕ؟ جنگ ما چھُ یُتُے یوت؟ جنگ چھُنہ سعودی عربن کوٚر نا یمنس پٮ۪ٹھ حملہٕ، تَتہِ شُرۍ مٲرِکھ، تتھ پٮ۪ٹھ گٔے نہٕ کانٛہہ کانفرنسا، تتھ پٮ۪ٹھ آو نہٕ کانٛہہ بیانا۔ آز چھُ یِوان وننہٕ پوٗتِن ہسا چھُ، یہِ ہسا چھُ انسان دُشمن۔ گوٚو سعودی عربہٕ کیٛاہ چھُ؟ بِلاخرٕ توتہِ چھُ یورٕ آرمی لڑان، ہورٕ نَے سۄ تہِ چھَنہٕ۔ فلسطیٖنٕکۍ کیٛاہ چھِ؟ پیمان چھُنہ کُنُے تھاوُن۔ جنگ چھُ غلط، جنگ چھُ غلط، پرٛٮ۪تھ کُنہِ جایہِ چھُ غلط۔ لُکھ مارٕنۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ غلط، غلط۔ لُکن ہٕنٛدۍ حقوٗق پامال کرٕنۍ چھِ پرٛٮ۪تھ کُنہِ جایہِ غلط، گوٚو غلط۔ یہِ کیٛازِ چھُ ہُتھ پٮ۪ٹھ کرٛیکھ تہٕ یتھ پٮ۪ٹھ چھَنہٕ؟ کیٛازِ؟ یہِ تہِ چھُ، لُکن چھَنہٕ وۄنۍ پتہٕے، وۄنۍ روزوا ہُمن سۭتۍ کِنہٕ یِمن؟ اَسہِ چھُنہٕ تران فِکرِ۔ کالہٕ چھِ کران امریکہ، یہِ ہسا چھُ ظٲلِم۔ صُبحن ییٚلہِ تٔمۍ بیان دیُت، یوکرینس پٮ۪ٹھ گوٚو حملہٕ، انسٲنیت آیہِ خراب کرنہٕ، یہِ یی نہٕ قبوٗل کرنہٕ۔ بہتریٖن مُلک چھُ یِہوٚے، بیدار مُلک چھُ یِہوٚے۔ کیٛازِ یِم ؤتھۍ رشیاہس خلاف؟ گوٚو، یہِ کتہِ اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یمنٕکۍ شُرۍ مٲرِکھ؟ یہِ کتہِ اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ باقین جاین انسٲنی حقوٗقن پامال کٔرِکھ؟ کتہِ ٲسۍ؟ ییٚتے وٕنکیٚس دُنیا چھُ أتھۍ سۭتۍ، کُنہِ جایہِ چھُنہٕ۔ آ، اتہِ نَس چھِ پنٕنۍ انٹرسٹ، لذا چھُ اتھ منٛز دخل اندٲزی کرٕنۍ۔ یہِ چھُ اوور آل چلان، کنفیوجنس، کنفیوجنس پرٛٮ۪تھ طرفہٕ۔ وۄنۍ کُس کڑِ ہا اَسہِ یہِ؟ خۄدا چھُ سُہ، آیت الکرسی چھُو نا تُہۍ پران؟ تَتھ کیٛاہ چھِ وَنان؟ اللہ ولی۔ زٲرۍ کِنۍ چھو مٔشتٕے گوٚمُت۔ پٔتِم ہِن، پٔتِم ہِن۔ اللہ ولی الذین آمنوا یخرجہم۔ یِمو پنُن سرپرست، یِمو پنُن ولی، یِمو پنُن ساتھی، یِمو پنُن رہبر خۄدا بنوو، تِم کم چھِ؟ تِم چھِ تِم یِمن سُہ کڑان چھُ کتہِ پٮ۪ٹھٕ؟ ظلمات پٮ۪ٹھٕ نوٗرس کُن۔ والذین اولیاؤہم الطاغوت، یِمن غٲر خۄدٲیی رہبر، تِمن کیٛاہ چھُ؟ تقدیٖرس کیٛاہ چھُ؟ من النور الی الظلمات۔ تِمن اگر کانٛہہ نوٗرا پوٗرا چھُ، تِمن چھُ تُلان نِوان ظُلم۔ یعنی طاغوٗتس اَتھِ ییٚلہِ تۄہہِ پنُن فِکر، ذِکر دِژوٕ، تٔمۍ سٕنٛز کٲم چھِ سُہ نِیو تۄہہِ اَنہِ گَٹہِ کُن۔ خۄداے سٕنٛز کٲم چھِ، سُہ تاریو تۄہہِ فِکرِ گژھان، تۄہہِ کُس وظیٖفہٕ کَمہِ ساتہٕ چھُ۔